یہِ حظ چھِ، سر، یہِ حظ چھِ سٲنۍ تِلہٕ وارِ ہُنٛد تِلہٕ گرٛونٛڈ۔ سر، بہٕ حظ وَنہٕ، بہٕ چھُس وَنان، یَتھ کٔشیٖرِ کیٛاہ بَنہِ؟ کیٛاہ بَنہِ یِمَن بَچَن؟ بہٕ چھُس وَنان، زَن چھِ یِم گُپَن گانَن منٛز اَنان کٔرِتھ ییٚتہِ۔ ہو، پوٚرمُت چھُوا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ کِنہٕ بہٕ تُلمو یِم وارِ سۭتۍ وٕنۍ بَلرِ چوب دِدی؟ ہتا مےٚ ؤنِو کٲڑۍ وٲلۍ وٲلۍ۔ اَتہِ کیٛاہ بوزناومو آز؟ آز ہا چھُ مےٚ جنوٗن آمُت۔ آز چھُنا ماہِ رمضان چلان۔ وۄنۍ کیٛاہ گورمٮ۪نٛٹَن تھٲو نا بین یِمَن بَچَن لاینَس۔ نَتہٕ ہا لاگہٕ ہا بہٕ یِمَن نال، نال ہا لاگُن۔ تھٲیِو نظر وۄنۍ۔ وَنہٕ مُجیٖبا، یہِ کیٛاہ گوٚو؟ مےٚ ؤنۍ زِ سیوٚد سیوٚد سوالَس جواب، نَتہٕ ہا وَسنے پوزار۔ وَنہٕ ژٕ وٕچھ مےٚ راتھ گانَس منٛز، دۄہَس اوسُکھ تَتھ گایہِ پَتہٕ پَتہٕ۔ ہے سر، مےٚ نہ حظ لٲجزیو نہٕ کِہیٖنۍ۔ ہے سر، بہٕ حظ وَنہٕ سوالَس جواب۔ یہِ حظ چھِ، سر، یہِ حظ چھِ سٲنۍ تِلہٕ وارِ ہُنٛد تِلہٕ گرٛونٛڈ۔ سر،